یُس نہٕ ہَنٹُن روزِ، نَپہٕ نَپہٕ چھُ آسان کَرُن، نَپہٕ نَپہٕ۔ تہٕ بیٚیہِ چھُ اُہُنٛد سُہ تَمہِ ساتہٕ کیٛاہ آسہِ ہا یِمَن لٲگِتھ؟ کُرتہٕ مُبارک، جامہٕ، جامہٕ مُبارک۔ آ، سُہ تہِ چھُ آسان تہٕ تہِ تہِ چھُ وٕچھان۔ حمامہِ شریٖف۔ حمامہِ شریٖف چھُ یِہُنٛد تھٲیِتھ، سٲلِم تہِ تہِ چھُ وٕچھان۔ یِم چیٖز چھِ ییٚتہِ یِہُنٛد، یہِ ہسا یہِ تہٕ نَتہٕ چھِ ٲسمٕتۍ یِم پانہٕ تَمہِ ساتہٕ بظٲہِر یِتھَے پٲٹھۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ تُہۍ چھِو وٕچھان قادری آفتاب پیج، صوٗفی پیج۔ تہٕ آز چھِ أسۍ ڈسٹرکٹ شُپینَس اندر، تَتہِ پٮ۪ٹھ شُپین ڈسٹرکٹ پٮ۪ٹھ کینٛہہ کِلوٗمیٖٹر دوٗر، یَتھ گامَس کیٛاہ چھُ ناو؟ ژھیٚیہِ گُنٛڈ۔ تہٕ رزاق صٲبہِ ژھیٚیہِ گُنٛڈ، یُس نہٕ کُنہِ، مطلب، ناو محتاج چھُنہٕ کینٛہہ، یہِ چھُ دربار، سخی دربار، جانہٕ کوتاہ جانہِ جانان رحمت للعالمین۔ تہٕ أتھۍ سلسلس منٛز یِم ییٚتہِ خدمت گُزار چھِ، أسۍ وَنو یِمٕے الفاظ کَرو أسۍ استعمال کہِ یِم ییٚتہِ خدمت گُزار چھِ۔ أتھۍ سلسلس منٛز چھُ اوسمُت آز ییٚتہِ پِرٕ خٲرات یَتھ وَنان چھِ، یُس کشمیٖر کیو لوٗکو عام طور مٔشرو۔ تہٕ ییٚمہِ سۭتۍ أسۍ ییٚلہِ برونٛٹھ پَتھ کالہِ ٲسۍ، مطلب، آز برونٛٹھ 10 ؤری ٲسۍ زیادٕ، حضوٗرو فرمو صلی اللہ علیہ وسلمو، "الصدقۃ ترد البلاء"، صدقہٕ چھُ بلایَن تھوٚپ لگان۔ پتہٕ ٲسۍ أسۍ نَمان سانٮ۪ن بُزرگن، یِم ٲسۍ وَنان کٲشِر پٲٹھۍ، "پِرٕ خٲرات کٔرِو، اگر کانٛہہ تہِ آفات آسہِ ہا، کانٛہہ تہِ چیٖز یی ہا، اَمہِ سۭتۍ اوس ڈلان۔" تہٕ بہرحال، أتھۍ سلسلس منٛز اوس آز ییٚتہِ پِرٕ خٲرات بنڈار اکھ۔ أتھۍ سلسلس منٛز کرو أسۍ ییٚتٮ۪ن أمِس بُزرگس سۭتۍ کتھ۔ انشاء اللہ الرحمن، أسۍ کرو ناو زاننٕچ کوٗشِش۔ تہٕ السلام علیکم۔ کیٛاہ چھُو تۄہہِ ناو؟ ماشاء اللہ، جزاک اللہ۔ کَتہِ چھِو تُہۍ روزان حظ؟ دارم دور۔ چلو، جزاک اللہ۔ تہٕ آز کیٛاہ اوس ییٚتہِ؟ آز اوس ییٚتہِ پِرٕ خٲرات، زٔمیٖندارو کوٚرمُت بنڈارٕ زِراعت خٲطرٕ۔ ٹھیٖک، ٹھیٖک۔ تہٕ وۄنۍ آسہِ یہِ دربار، یَتھ دربارَس منٛز کران أسۍ پرٛٮ۪تھ ؤریہِ، آز تہِ گوٚو۔ تہٕ اِنشاء اللہ اَسہِ چھُ حل مُشکِل گژھان، أسۍ زانان نہٕ ڈونٛٹھ، أسۍ زانان نہٕ نۄقصان، أسۍ زانان نہٕ واو، تَمہِ قٕسمُک یُتھ سُہ نۄقصان کَرِ۔ الحمدللہ۔ یہِ چھُ مےٚ ییٚمہِ دربار کہِ پَتھ۔ چلو، ماشاء اللہ، أمۍ بُزرگن تہِ ووٚن یہِ، مگر بہٕ چھُس، اَکہِ دۄہ اوسُس بہٕ پانہٕ جُمعہ پرناونہِ قصبہٕ یار سایڈس، تِمو تہِ ووٚن، دوٚپُن، أسۍ حظ چھِ گۄڈَے کران پِرٕ خٲرات، پتہٕ چھُنہٕ اَسہِ آسان یہِ ڈونٛٹھُک وغیرہ نہ، نہ، کِہیٖنۍ۔ پریشٲنی ہُنٛد۔ نہ، نہ، کِہیٖنۍ۔ یہِ چھُنہٕ آسان کِہیٖنۍ۔ نہ، یُتھُے گگراے چھِ گژھان، یُتھُے چھِ أسۍ دَپان أمِس، ہے، ژےٚ چھُ یہِ بَس، یہِ چھُ نیران سون فقیٖر نوٗر ہٮ۪تھ۔ چلو، ماشاء اللہ، جزاک اللہ۔ قبرٕ اوس نیران۔ کیٛازِ کہِ یِم اَسہِ وساطت در چھِ، یِمن ہے اللہ رب العزتن طاقت چھُ دیُتمُت۔ یِتھَے چھا؟ تہٕ کیٛاہ چھُو تُہۍ عام جنریشن، مطلب، یِم اَسی نوجوان جنریشن چھِ، تِمن چھَنہٕ اَمِچ پَے کینٛہہ، تِمن کیٛاہ پیغام چھِو تُہۍ دِوان؟ تِمن چھِ أسۍ پیغام دِوان، یوٗتاہ أسۍ اعتقاد تھاوو خۄدا صٲبُن تہٕ خۄدا صٲبنٮ۪ن ٹاٹھٮ۪ن ہُنٛد، تیوٗتاہ چھِ أسۍ کامیاب ییٚتہِ تہِ تہٕ تَتہِ تہِ۔ اگر یہِ اعتقاد مۄکلیو، تیٚلہِ مۄکلیو اَسہِ اَنٛد ہٮ۪تھ کار سورُے۔ ژےٚ کوٗتاہ کال گوٚو یَتھ دربارَس منٛز؟ یَتھ دربارَس منٛز گٔے مےٚ جناب یِوان 60، 65 ؤری۔ ماشاء اللہ۔ تِژھ کانٛہہ کرامت ہا بَبہٕ سٕنٛز؟ بَبہٕ سٕنٛز کیٛاہ کرامت ہا؟ توتہِ اَکھ کرامت ہا ؤنِو تُہۍ پَنُن واقعہ، وٕچھِو بہٕ وَنو تۄہہِ کانٛہہ اَکھ۔ مطلب، زِندگی منٛز چھُ کانٛہہ چیٖز کرامت آسان کہِ کانٛہہ سٲیِل چھُ آسان، مطلب، نابوٗد، مےٚ چھِ سُہ پَیی، نابوٗدَس چھُ بوٗد کران ییٚمے دربار چھُ بَنان۔ گژھان تہِ چھُ۔ سُہ چھُنہٕ اورٕ بَنان کُنہِ، مگر نَمُے سخی دربار۔ مگر تیُتھ کانٛہہ چیٖز آسہِ ژےٚ وٕچھمُت، کانٛہہ کرامت یُس ییٚمِکۍ ژٕ پانہٕ تہِ حیران آسَکھ؟ اَکھ چیٖز چھُ اَسہِ نِش، خصوٗصاً تہٕ میٛٲنِس اَتھ منٛز، یِم چھِ اَتھ یہِ آستان بَنٲیِتھ، نَتہٕ چھِ رزاق صٲب اَسہِ کُن وٕچھان، أسۍ چھِ وٕچھان تِمَن کُن۔ سُے چھُ ٹھیٖک۔ بِلکُل چھِ یِم فقیٖر حیات۔ بظٲہِرَن میون بظٲہِرَن چھِ مےٚ یور میون مُدعا حاضری مقصد راز کٔرِتھ، اگر نہٕ 10، 20 دۄہَن رٮ۪تَس یِمو، فقیٖر سُنٛد دربار چھُ سُہ، أمِس چھِ تِم پَکھ خۄداوندِ کریٖمَن دِژمٕژ، یُس مےٚ ژھانٛڈنہِ نیران، یہِ کوٚت گوٚو؟ نہ، میون عرض چھُ، تۄہہِ چھُوا بظٲہِرَن بَب، مطلب، نہ، یہِ نہ، نہ، بظٲہِرَن کُس؟ نہ، سانیو مالیو۔ اچھا، وۄنۍ چھُنہٕ، اَمہِ پَتہٕ چھُوا تۄہہِ کانٛہہ وٕچھمُت تیُتھ کانٛہہ سٲیِلا، ییٚمِس، مطلب، کانٛہہ تِژھ کینٛہہ کرامت ہا؟ سٲیِل، سٲری یِم یور بَچہِ ژھانٛڈنہِ آے۔ خۄداوندِ کریٖمَس نِش چھےٚ دیر، اندھیر چھَنہٕ اَتھ دربارَس منٛز کینٛہہ۔ بے شک۔ تِمَن بَنے تِم حاجت۔ ییٚمِس ییٚتہِ منٛگُن توٚگ، ییٚمِس ییٚتہِ توبہٕ توٚگ کَرُن، ییٚمِس ییٚتہِ تَمہِ طریٖقہٕ منٛگُن توٚگ، سُہ گوٚو نہٕ فیل زانٛہہ۔ مگر اعتقاد چھُ۔ نَتہٕ گژھِ ژھڑے زیٚیہِ سُے تیٚلہِ۔ سانٮ۪ن مالٮ۪ن ہُنٛد وَنُن، سانٮ۪ن ماجٮ۪ن ہُنٛد وَنُن چھُ، یا ٲسۍ حضرت صٲبرس کھۄڈٕ کِنۍ، نتہٕ ٲسۍ رزاق صٲب بادشاہس۔ ماشاء اللہ، جزاک اللہ۔ یِم ہسا ٲسۍ تاپہٕ سۭتۍ ؤسۍ پٮ۪وان، یہِ اوس بیٚیہِ تُلان تھاوان اوس تالہِ منٛز۔ دَپان اوسُکھ، بِہِو أتھی، اَتھ اوس ژٮ۪لہٕ ہن دِوان۔ اَتھ اوس یِمن یہِ ژٮ۪ل دِوان۔ پتہٕ ییٚلہِ یہِ از دُنیا درٛاو، تٔمِس اوس نہٕ زخم وخم کلس منٛز کینٛہہ۔ اچھا، تٔمِس اوس نہٕ یہِ نہ، زخم وخم اوس نہٕ۔ تِم ٲسۍ تیٖتۍ ٹٲٹھۍ، اکھ درٛاو ڈاکٹر صٲب، تٔمۍ تُل اکھ چوٚم تھوٚد، یہِ لارِ اوس موت پتَے، تٔمۍ دوٚپ، "واپس دِ۔" کیٛاہ، کیٛاہ؟ ٹٲٹھۍ ٲسۍ کٔمۍ أمِس صاحبس تیٖتۍ پننہِ اَمہِ کلٕکۍ۔ اَکھ ڈاکٹر صٲبَن راجپور کیو ہسلاو نیوٗ۔ دوٚپُس، ییٚتہِ چھُ مٔتۍ صٲب اَکھ بِہِتھ، تٔمِس چھِ یہِ ہسا یہِ کَلَس منٛز کیٚمۍ۔ سُہ آو، تٔمۍ تُل چِمٹہٕ سۭتۍ اَکھ تھوٚد۔ أمِس لوٚگ پَتہ۔ یہِ چھُ اَسہِ مالیو ووٚنمُت، اَسہِ چھُنہٕ پَتہ۔ یہِ گوٚو تھوٚد ؤتھِتھ، أمۍ کَڑِ لٮ۪کہٕ، ڈاکٹر پوٗچھ نہٕ ژَلنَس تہٕ ژھوڑُکھ۔ اوٚتام اوس بے آرام فقیٖر۔ یوٚتام سُہ کیوٚم آو، کوٚرنَس منٛز، دوٚپنَس، یِم ٲسۍ أمِس پَنُن اِمتِحان کوتاہ ٹوٹھ اوس۔ وٕچھِو، میون عرض چھُ، ییٚتہِ پٮ۪ٹھ کٔژ تام کِلوٗمیٖٹر چھِ، تَتھ چھِ وَنان عَلَے پوٗر۔ آ، عَلَے پوٗر۔ قٲدِر صٲب عَلَے پوٗر، آ، رحمتہ اللہ علیہ۔ عَلَے پوٗر۔ تٔمِس چھِ بابا وَنان سٲری۔ آ۔ تہٕ تَتھ زمانَس منٛز، یَتھ وقتَس منٛز سُہ آسہِ تۄہہِ بظٲہِر۔ اَہَن حظ، آ، بِلکُل۔ آ، مُلاقات کوٚرمُت۔ مےٚ چھُ بوٗزمُت بُزرگَن نِش تہٕ پنٛنٮ۪ن مُرشِدَن نِش کہِ تَمہِ وقتہٕ اگر نہٕ کٲنٛسہِ بَتہٕ میوٚنٛڈ بَنہِ ہا، سُہ اوس گژھان کوٚت؟ آز تہِ۔ تہٕ یَتھ دربارَس منٛز تہِ چھِ تِتھَے کٔنۍ۔ یَتھ دربارَس منٛز یُس تہِ پوٚژھ یِیہِ، بنڈارٕ آسہِ یا نہٕ آسہِ، فاقہٕ نیرِ نہٕ کانٛہہ۔ اچھا، فاقہٕ نیرِ۔ فاقہٕ نیرِ نہٕ کانٛہہ۔ بِستر روٚس روزِ نہٕ کانٛہہ۔ لُکہٕ ساس یی، ساسَس بَنہِ کھٮ۪ن۔ یہِ چھِ ییٚتہِ دٔلیٖلہ، یہِ چھُ بادشاہ، یہِ چھُ بادشاہ کار۔ اَکھ چیٖز کَرٕ بہٕ گُزٲرِش کہِ مِشکات شریٖف چھُ حدیٖث فرمو رسوٗلِ کریٖم صلی اللہ علیہ وسلمو، پوٗرٕ کشمیٖر کِس عوامس یۄس تہِ یہِ میسیج واتان آسہِ، خصوٗصاً یِم یَتھ مجلِس منٛز چھِ، کائناتٕکۍ تاجدارو فرمو زٕ چیٖز کٔرِو عام۔ اَکھ فرمو میٲنۍ محبوٗبن، دوٚپُن اَکھ کٔرِو سلام عام، یُس زٲنۍوُن یا نا زٲنۍوُن۔ بیٚیہِ فرمووُکھ کہِ کھیٛانٲیوُن یا نہ کھیٛانٲیوُن۔ یُس سُہ کھیٛانٲیِو یا یُس زٲنۍوُن سُہ تہِ کھیٛانٲیِو، یُس نہٕ زٲنۍوُن سُہ تہِ نہٕ، یہِ مطلب سُہ تہِ کھیٛانٲیِو۔ کشمیٖرس منٛز ٲس، مطلب، یوٚتَتھ تام مےٚ تہِ، بہٕ چھُس وٕنکٮ۪ن 28 وُہُر، مےٚ تہِ وٕچھ، اگر کُنہِ جایہِ یِمن حدیٖثن ہٕنٛز عمل چھِ گژھان، تِم چھِ یِمنٕے دربارن منٛز یوت گژھان۔ اِنشاءاللہ۔ اگر سانٮ۪ن گرن اندر پوٚژھ چھُ یِوان، بعض اوقات چھِ شرارت تہِ کھسان۔ تہٕ لہذا چھُس بہٕ گُزٲرِش عوام الناسس کران کہِ خصوٗصاً نوجوان طبقس، یِمن پزِ یہِ ژھانٛڈُن، یِم دربار ژھانٛڈٕنۍ۔ اَسہِ ترٛٲے یِم دربار، اَوَے گٔے أسۍ ییٖتیٛاہ پریشان۔ پریشان گٔے۔ تہٕ بیٚیہِ تہِ ما کانٛہہ تُہٕنٛز کینٛہہ تِژھ کَتھ نوجوان طبقس؟ نوجوان طبقس چھِ یِہوٚے کَتھ واتناوٕنۍ کہِ یِتھ کٔنۍ أسۍ چھِ 60 وُہٕرۍ، 60 وُہٕرۍ، 70 وُہٕرۍ۔ اَسہِ وٲتۍ 70 ؤری یا 60 ؤری یوٚتَتھ رزاق صٲبُن بادشاہَس نِش یِوان۔ سانٮ۪ن شُرٮ۪ن تہِ پَزِ اوکُن نظر تھاوٕنۍ۔ یِوان تہِ چھِ۔ سون ییٚتہِ چھِ مول ییٚتہِ موج کیٛاہ ووٚن؟ جوانن تہِ تہٕ بُڈن تہِ۔ یورٕ چھِ سارنٕے ییٚتہِ کَتھ۔ أسۍ چھِ، ییٚتہِ اَہَن حظ، گژھِ آ۔ سورُے علاقے۔ تُہۍ چھِو وٕنکیٚنَس شُپینَس منٛز، نہ، ییٚتہِ چھِ شُپین کہِ کھۄتہٕ پُلوامہِ خلق تہِ آسان۔ بے شک، بے شک۔ ییٚتہِ چھِ سرینگرٕکۍ آسان، ییٚتہِ چھِ سوپورٕکۍ آسان، ییٚتہِ چھِ بڈگامٕکۍ آسان۔ طرفہٕ سایڈن ہٕنٛدۍ نفر چھِ واتان یوٚت۔ ییٚتہِ چھِ یِہوٚے دٔلیٖل نہ، أسۍ چھِ پننٮ۪ن بچن تہِ ونان، لۄکٹٮ۪ن بچن تہِ ونان، بابا تُہۍ تھٲیِو اوکُن نظر۔ بٔڑۍ کیٛاہ کوٚر؟ اگر کانٛہہ ونہِ یہِ چھُ گۄناہ، تِم مہٕ مٲنِو کینٛہہ۔ تِم ہسا مٲنِو کینٛہہ۔ چلو ناظرین کرام، کہِ حضوٗرو فرمو صلی اللہ علیہ وسلمو کہِ یِم یِمن سۭتۍ بغض تھایہِ، تِمن سۭتۍ جنگُک اعلان تہِ کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ لہذا أسۍ چھِ یِہوٚے میسیج دِوان، یِم تہِ سون سوشل میٖڈیا پیج چھِ وٕچھان، یِمن پزِ صوٗفیتس، صوٗفیزمس کُن یُن۔ صوٗفیزم چھُ سُہ چیٖز، یہِ چھُ قرآن و سُنت کہِ حوالہٕ، مگر اَتھ چھُ تحقیٖق کرُن، اَتھ چھُ ریسرچ کرُن۔ یہِ چھُنہٕ وَننُے یوت کینٛہہ، مطلب، اگر أسۍ وٕچھو، ییٚتہِ چھِ واریاہ مکتبہ فکر۔ صوٗفیزمٕے یوت چھُ سُہ چیٖز، ییٚتٮ۪ن پرٛیکٹِکل چھُ گژھان۔ اگر سٲنۍ نبی تاجدارو فرمو کھیٛانٲیِو، مگر کُنہِ جایہِ چھِنہٕ کھیٛاناوان کینٛہہ، ییٚلہِ کُنہِ جایہِ، مگر ییٚتٮ۪ن چھُ سُہ دربار، ییٚتٮ۪ن کھیٛاناوان چھِ۔ کھیٛاناوان۔ ییٚتٮ۪ن چھُ پرٛیکٹِکل گژھان۔ لہذا، مطلب، آز اوس ییٚتہِ بنڈار تہِ حظ۔ اہن حظ، آ۔ کَمہِ خٲطرٕ؟ یِہوٚے کہِ زِراعت خٲطرٕ۔ زِراعت خٲطرٕ۔ تہٕ علاقس۔ یہِ چھُنہٕ مےٚ ییٚتہِ یوت وٕچھمُت کینٛہہ، ییٚتہِ وٕچھ مےٚ واریاہَن جایَن، گوٚوُس بہٕ، بہٕ اوسُس تِمَن دۄہَن خطابات پانہٕ تہِ کَران، تہٕ تِمو دوٚپ، أسۍ حظ چھِ بنڈار گۄڈَے کَران، پَتہٕ چھُنہٕ أسۍ۔ اس لیے اَسہِ پَزَن یِمَن چیٖزَن، یِمَن دربارَن منٛز یُن، یِم کامہِ کَرٕنۍ، یِم تہِ کینٛہہ بُزرگ آسَن وٕچھان، تِمَن پَزِ کَرٕنۍ کٲم، تِمَن پَزِ پنٛنٮ۪ن بَچَن یِژھ تربیت دِنۍ، کیٛازِکہِ ییٚلہِ مولٕے تربیت دی بَچَس، تُہُنٛد بَچہِ گژھِ نہٕ غلط کینٛہہ۔ أتھۍ سلسلس منٛز کَرٕ بہٕ ٲخری کَتھ، یِم اَسہِ ییٚتہِ یِم صاحب چھِ رزاق صٲب رحمتہ اللہ علیہ، یِمَن کوٗتاہ کال چھُ گوٚمُت دُنیا منٛز درٛٲمٕتۍ؟ تقریٖباً ؤری 90۔ ؤری 90۔ تہٕ ییٚتہِ کٕم، مےٚ وٕچھ پَرُس سوشل میٖڈیاہَس پٮ۪ٹھ، وٕچھ مےٚ ییٚتہِ چھِ زیارت تہِ۔ اہن حظ، آ۔ کۄس کۄس زیارت؟ اَتہِ چھِ ہاوان زیارت جناب اَکھ اُہُنٛد تسبیٖح پاک۔ اچھا۔ مگر سُہ چھُ معجزٕ۔ تِم چھِ تَمہِ زمانٕکۍ، آز برونٛٹھ 150 ؤری، توٚتام آسہِ ہن 50 ؤری تَتھ گٔمٕتۍ ہانہٕ ڈوٗنہِ۔ یُس نہٕ ہانہٕ ڈوٗن روزی، نَپہٕ نَپہٕ چھُ آسان کَرُن، نَپہٕ نَپہٕ۔ تہٕ بیٚیہِ چھُ اُہُنٛد سُہ تَمہِ ساتہٕ کیٛاہ آسہِ ہا یِمَن لٲگِتھ؟ کُرتہٕ مُبارک، جامے مُبارک۔ آ، سُہ تہِ چھُ آسان تہٕ تہِ تہِ چھُ وٕچھان۔ حمامہِ شریٖف۔ حمامہِ شریٖف چھُ یِہُنٛد تھٲیِتھ، زٲمِتھ تہِ تہِ چھُ وٕچھان۔ یِم چیٖز چھِ ییٚتہِ یِہُنٛد، یہِ ہسا یہِ تَتھ، نَتہٕ چھِ ٲسمٕتۍ یِم پانہٕ تَمہِ ساتہٕ بظٲہِر یِتھَے پٲٹھۍ۔ ییٚتہِ لارِ منٛز بِہِتھ پَلوو روٚستُے۔ یہِ چھا بِذٲتی بَب اوسمُت ییٚتہِ؟ ییٚتہِ اوس پننِس گرس۔ بَبَس کُس مُرشِد؟ بَبَس مُرشِد اوسمُت راج پورُک تہٕ روہُک، تِم زانوکھ نہٕ أسۍ۔ اچھا، تِم زٲنِو۔ نہ، نہ، نہ۔ تہٕ بہرحال ناظرین کرام، یِہوٚے میسیج روٗز، عقیٖدت توحیٖد پرست یِم آسن، تِمن چھِ یِہوٚے میسیج کہِ اَسہِ پَزن یِمن دربارن منٛز یُن، کہِ یِمن دربارن منٛز گژھُن با ادب۔ یُس یور با ادب آو، سُے چھُ با ادب نیران انشاءاللہ۔ تہٕ یُس بے ادب آو، سُہ چھُ پتہٕ بے ادبٕے نیران۔ تہٕ بہرحال، ییٚمِس نہٕ کُنہِ رِزق چھُ مِلان، تٔمِس چھُ یِمن دربارن منٛز مِلان۔ ییٚمِس نہٕ کُنہِ رفاقت چھِ بنان، تٔمِس چھِ ییٚتہِ مِلان۔ ییٚمِس نہٕ کانٛہہ تہِ، مطلب، کانٛہہ تہِ اُمید چھِ آسان، اللہ تعالیٰ چھُ تٔمِس ییٚمہِ دربار منور کران۔ لہذا دِیِو مےٚ سان، میٲنِس کیمرا مینس سان اجازت۔ السلام علیکم۔